اسلام علیکم، امید چھِ سٲری آسن ٹھیٖک اصل پٲٹھۍ۔ وٕنکیٚس چھُس بہٕ ڈگری کالیج، آز اوس اسہِ ایٚگزام، پیپر اوس بالکل سہل، بٲے تُہُنٛد مۄکلو 2.5 گنٹس منٛز پیپر۔ تُہۍ وٕچھو دارِ کِنۍ یِم چھِ وُنہِ ایٚگزام دِوان، قٲبِل شخص بوے تُہُنٛد۔ اِنگلِش اوسو نا بہٕ کرا، ژےٚ چھے نہ پتہ؟ ویٖڈیوٕے خراب، ژٕ چھُکھ باب۔ اسلام علیکم، امید چھِ سٲری آسن ٹھیٖک اصل پٲٹھۍۍ۔ آز چھُس بہٕ حدٕ کھۄتہٕ تہِ زیادٕ پریشان۔ لڑکہٕ اکھ آو ٲدۍ مےٚ نِش، دوٚپُن سہیل بھاے مےٚ کیاہ بس شوق اکھ۔ مےٚ دوٚپُس کیاہ آو؟ دوٚپُن مےٚ تہِ پیٚیہِ ہا نہ چٲنۍ پٲٹھۍ یہِ مس أچھن پٮ۪ٹھ۔ مےٚ ساد کیٚنٛہہ چھُنہٕ پرواے، تٔمِس ٲس کیب دِتھ۔ مےٚ ٲس کیٚنٛہہ چھُنہٕ پرواے، مس زیٹھرا ژےٚ تہِ پیٚیہِ أچھن پٮ۪ٹھ، یا اگر ژےٚ سُہ کٕکٲے دار مس چھُ آسان اڑٮ۪ن، اگرے ژےٚ سُہ چھُے، بہٕ نِمتھ نٲیدس نِش، بہٕ کرناوے اتھ سیزر تہٕ ژےٚ پیٚیی پتہٕ أچھن پٮ۪ٹھ۔ دوٚپُن نا، تٔمۍ تُج بِچٲرۍ کیب، تھوٚو تٔمِس یوٚت تانۍ خٲر۔ کٔرِو سٹریٹنر، مٔتھِو جلہٕ، نیترٕے دیٖوٕ نہٕ کانٛہہ۔ اسلام علیکُم، امید چھِ سٲری آسن ٹھیٖک اصل پٲٹھۍۍ۔ وٕنکیٚس چھُس بہٕ ویرناگ ناگس نِش آمُت، تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو ویرناگُک ناگ، یُس زن نیوٗلٕے ہوت چھُ آب۔ سارنٕے بایَن ہُنٛد کوسچن چھُ، یتھ کوٗتاہ چھُ سنیر؟ مطلب وٕنہِ چھنہٕ کٲنٛسہِ پَیی یتھ کوٗتاہ چھُ سنیر۔ وٕنہِ آو ٹوٗرِسٹ اکھ مےٚ نِش، سُہ چھُ وَنان یتھ کوٗتاہ سنیر آسہِ تِنٛگے۔ مےٚ دوٚپُس آیہِ ہاو تِنٛگے، مےٚ تُل سُہ کھۄنہِ تہٕ دیُتُم دٲرِتھ۔ وٕنہِ چھُنہٕ سُہ نوٚنُے، خبر کوٚت گوٚو، خبر کَتہِ کھژِ۔ تُہۍ وٕچھِو کُنہِ جایہِ چھا اَتھ یِوان؟ مےٚ باسان أکِس دۄن دۄہن تام کھژِ ہیوٚر، پتہٕ وَنو تٔمسٕے یتھ کوٗتاہ سنیر اوس۔ اسلام علیکُم، کیاہ کرہنے؟ ٹھیٖک چھُ؟ اول ہو، ژےٚ چھی مُبارک، وۄنۍ کَتہِ وٕچھکھ ژٕ بیٚیہِ کٲنٛسہِ کُن یارٕ؟ ژےٚ چھِ نٔو بایکا وایکا أنمٕژ؟ ژےٚ چھی مُبارک۔ یہِ وَن تہٕ مےٚ، اَتھ کیاہ چھُ ناو؟ یتھ چھُ ناو پلستر۔ تہٕ پاگلا، پلستر نا، یہِ چھُ پلسر۔ کم کم، آز تارینگا پیتھ، ژٕ نے زانینگا اسہِ کٲشِر، ہے آی ایم فون اکھ کرینگا۔ ہیلو ہیلو، ہے اُزیر صٲبا، ہے ژےٚ چھا پتہ آز پھسیو آسٹریلین پوٗت؟ ہے أمِس ہا کرو کٲم، یہِ ہسا کھارہون نایہِ، ہُتھ تام دِمہوس چٹٲرۍ نہ، أمِس رٹو رۄپیس 10,000 أتھی منٛز زانہِ اسہِ کٲشِر۔ تُل بہٕ اَنے یہِ اوٗرۍ۔ ہے پکیا، تُل سا برادر نوٚر تھوٚد، ہے بہٕ ہسا چھُس کٲشِر طرفہٕ مے پیٖس۔ اسلام علیکُم، امید چھِ سٲری آسن ٹھیٖک اصل پٲٹھۍۍ۔ راتھ گٔے کٲم، راتھ گوٚو مےٚ فونس بالکُل نیٹ بنٛد، مےٚ کٔر واریاہ کوٗشِش، سُہ کھُلیو نہٕ کینٛہہ۔ پتہٕ کٔر مےٚ کٲم، پتہٕ بیوٗٹھُس بہٕ گرِکٮ۪ن نِش، مےٚ دوٚپ حالس بیٚہمو گرِکٮ۪ن نِش۔ بہٕ یُتھُے گرِکٮ۪ن نِش ووتُس تہٕ مےٚ وٕچھ تتہِ پٔژھۍ کٕم تام آمٕتۍ۔ مےٚ کٔر تِمن سلام تہذیٖب سان، مےٚ دوٚپُس ٹھیٖک چھُوا، تُہۍ کتہِ آز واریاہ کٲلۍ نٔنۍ؟ مول اوس بتہٕ کھٮ۪وان، تٔمۍ دیُت بتہٕ بانہٕ ڈیرکٕے ڈکس دٲرِتھ۔ سو کیازِ مےٚ کیاہ کوٚر، مےٚ کرا غلطی کانٛہہ؟ دوٚپُن ژےٚ چھِ یا گاش کانٛہہ؟ مےٚ دوٚپُس کیازِ؟ دوٚپُن یِم چھا پٔژھۍ؟ مےٚ دوٚپُس تیٚلہِ کیاہ چھُ؟ دوٚپُن یِم چھِ پِتٕرۍ بٲے زٕ، یِمن ووت آز رٮ۪تھ ییٚتہِ۔ اگرے ژےٚ فون پٮ۪ٹھ کلہٕ آسہِ ہا تھوٚد تُلمُت، ژےٚ تہِ آسی پتہ مےٚ کٕم چھِ پِتٕرۍ بٲے، مےٚ کٕم چھِ رِشتہٕ دار۔ ژےٚ ییٚلہِ أتھۍ منٛز اوسُکھ دۄہ راتھ۔ اسلام علیکُم برادر، ٹھیٖک چھُو حظ؟ نہ حظ، مےٚ ٲس سٔروِس کرناوٕنۍ حظ بایک حظ گاڑِ۔ ہے مےٚ ہسا چھِ پانس کرناوٕنۍ۔ ہے نہ حظ، مےٚ چھے پاے کٲم کیاہ چھِ گژھان، مےٚ چھِ گرِکۍ تُلان دۄہے دۄہ گرِ خۄشکیٚتھ، دپان سرٛان کر سرٛان کر۔ مےٚ حظ تُہۍ تھٲیِو ہفتس منٛز سٔروِس کٔرِتھ، مےٚ چھُنہٕ پتہٕ سرٛانٕے کرُن۔ ہے کر سا وۄنۍ، منٹ لگہِ نے پانٛژھ۔ خۄدایا رحم، آز چھا کٔشیٖر منٛز کَم نار۔ اسلام علیکُم، وعلیکُم السلام۔ تُہۍ چھِو حظ یِہوے نار وار چھوران تُہۍ؟ اہن حظ اہن حظ، أسۍ چھِ۔ تۄہہِ چھُنا اَتہِ یِوان؟ تُہۍ حظ دُکانَس چھُ تُہۍ نار حظ، تُہۍ دٔپِو مہربٲنی کٔرِتھ سُہ چھورٲے تو۔ اَدٕ آب چھٔکۍ زِ حظ۔ ہے اَسہِ حظ چھٔکۍ مےٚ حظ ٲس مکانَس زٕ ٹینٛکی، سُہ گوٚو سورُے آب تُہۍ سُنٛد چھونٕے۔ اَدٕ أسۍ کیاہ پیپسی چھکو، سۄ گژھے تَن دَفا۔ أسۍ کیاہ چھکوس آب چھوٚکھ تھس؟ أکِس مِنٹس لگہِ برادٔری منٛز سکوٗٹی، بہٕ ما ییٚتٮ۪س پھیٖرِتھ۔ مےٚ لگیو پتھر، بہٕ وَنے ژےٚ کَتھ۔ وٕچھ، ژٕ چھُکھ مےٚ بوے پَنُن، وٕچھ، اگرے ژےٚ بہٕ سکوٗٹی دِمَے، ژےٚ چھے نہٕ تَگان تیٖژاہ چلاوٕنۍ کینٛہہ، ژےٚ زَن لوگُے ہُتھَن دَب، ژےٚ زَن گوٚوُے کینٛہہ، بہٕ ہٮ۪کا ژےٚ بغٲر روٗزِتھ؟ یِمَن اَمِچ کَتھ کَرٮ۪کھ، بیٚہہ لَگیو۔ بہٕ ہا ترٛاوَے تیٖل تہِ، تیٚلہِ ترٛٲیزِ وۄنۍ فُل ٹینٛکی۔